اس لیے گۄڈٕ تلاوت، وُنہِ چھَنہٕ اَسہِ تلاوتھٕے کُنہِ۔ نٮ۪صفہٕ شُرۍ چھِ، نٮ۪صفہٕ گَرِکۍ بٲژ چھِ، یِمن سۭتۍ کیٛاہ چھُ؟ تَمہِ پتہٕ تَمیُک سمجھُن، معنی، مطلب، تفسیٖر، احادیثو ذٔریعہٕ، یہِ فقہ اسلامی، ظٲہری قانوٗن یِم چھِ، تَتھ چھِ وَنان فقہ، اور باطنی قانوٗن یِم منٛز نیران، تَتھ چھِ وَنان احسان، سلوٗک، تصوف۔ تَمہِ خٲطرٕ ٲسۍ بیعت گژھان۔ بہٕ چھُس گامہٕ والٮ۪ن وَنان، بہٕ چھُس دَپان، ہے، دیوانو کَتھ چھُو ڈام کَران؟ تُہۍ چھِو پیٖرَس گژھان بیعت اَمہِ موٗجوٗب کہِ ہَتہٕ حظ کۄکٕر گٔژھی ترٛاوٕنۍ برابر ٹھوٗل اَسہِ۔ یہِ چھُ پوٚز۔ شُرۍ حظ گژھن نہٕ بٮ۪مار گژھٕنۍ کینٛہہ، بیٛاکھ شُر حظ گٔژھی پاس گژھُن۔ تہِ گژھی، تہِ اَندِ پَتہٕ۔ اہل اللہَن سۭتۍ تعلق تھاونہٕ سۭتۍ چھُ تہِ اَندٲنی، مگر تۄہہِ چھو نہٕ پانہٕ تَمہِ خٲطرٕ گژھُن کینٛہہ، تۄہہِ چھُو اَمہِ خٲطرٕ گژھُن، ہَتہٕ حظ بہٕ حظ چھُس سُلہِ وۄتھان، ہُشار گژھان، مگر ہٮ۪کتھ نہٕ حظ چھَم نہٕ آسان تھوٚد وۄتھنٕچ کینٛہہ۔ کانٛہہ تیُتھ چیٖزا دِ حظ، پاور بَنہِ ہے، بیٹری گژھِ ہے چارٕج۔ مےٚ نہٕ حظ یہِ نظر کنٹرولَس کینٛہہ، سڑکہِ پٮ۪ٹھ چھُس وَسان، اَتہِ حظ یہِ کھرٛکھ کھٮ۪وان، بہٕ حظ اَتھ کھسان میٹاڈورَس منٛز، اَتہِ حظ دٔچھِنۍ کھووُرۍ مُشک یِوان، کُنہِ سٮ۪نٹُک وٮ۪نٹُک، دِل حظ دَپان بہٕ تُلہٕ ہا نظر تھوٚد۔ بیعت چھِ اَمہِ خٲطرٕ گژھان۔ مےٚ نہٕ حظ خۄش گژھان، أکۍ ترٛایاو مےٚ نزدیٖک دُکان اَکھ، تٔمۍ تہِ حظ ترٛوو میونُے سودا۔ مےٚ حظ بار بار خیال یِوان، یہِ چھُ میٲنِس رِزقَس شریٖک، یہِ وَن تہٕ حظ مےٚ اَتھ کیٛاہ علاج؟ پیٖر چھُ اَمہِ خٲطرٕ کرنہٕ یِوان۔ اَسہِ چھُ بنڈپورِ بُزرگ اَکھ، وۄنۍ گٔے تِم رحمتِ حق، حضرت حکیم الامہ مولانا اشرف علی تھانوی رحمت اللہ علیہ۔ تِمن اوس خلیفہٕ دارالعلوم ندوہس منٛز ٲسۍ اکھ بوٚڑ بارٕ علامہ حضرت مولانا عبدالباری ندوی رحمت اللہ علیہ۔ یِم ٲسۍ تِمن نِش بیعت، یہِ بنڈپوریُک بُزرگ۔ دوٚپُن، وۄنۍ اوسُس بہٕ تِمن خط وط لیکھان، مےٚ ہسا لیوٗکھ اَکہِ دۄہ تِمن خط کہِ حضرت، مےٚ گٔے لڑکی بالغ، بیٚیہِ پران ییٖژ جمٲژ، بیٚیہِ چھِ ٹھیٖک ٹھاک صحت منٛز ہُہ یہِ، وۄنۍ گوٚژھ مےٚ لڑکہٕ بنُن، مگر اکھ گوٚژھ سُہ آسُن شریف الطبع، بیٚیہِ گوٚژھ آسُن واریاہ فرما بردار، بیٚیہِ حظ گوٚژھ آسُن برسر روزگار، بیٚیہِ حظ گوٚژھ آسُن نیک صالح، بیٚیہِ گوٚژھ آسُن رلوُن تہٕ اسوُن۔ دعا کر تہٕ خۄدایس، یُتھ لڑکا گوٚژھُم سوزُن۔ یہِ چھُ ہر أکِس کورِ مٲلِس، یہِ چھُ تمنٲیی آسان۔ تِمو لیوٗکھہَس، آپ نے اپنی صاحبزادی کے لیے جن صفات کا حامل لڑکا تلاش کرنے کے لیے دعا کو لکھا ہے، دل سے دعا کرتا ہوں، اللہ آپ کے دل کی مراد کو پوری فرمائے۔ یہِ لیوٗکھہَس دعا۔ تَمہِ پتہٕ اوس سُہ مےٚ وَنان، دَپان اوس، پتہٕ ٲسٕن بیٛاکھ سطر لیٚچھمٕژ، آپ سے ایک چیز ضرور عرض ہے، اس کی طرف ذرا دھیان دیں۔ جن صفات کا حامل لڑکا آپ نے تلاش کیا ہے، کیا آپ کی بچی بھی ان صفات کی حامل ہے؟ کہیں یہ بچی ایسے جوان کے لیے مصیبت کا باعث تو نہیں بنے گی؟ پیٖر چھُ یہِ تربیت کران، شیخ چھُ یہِ تربیت کران۔ بیعت چھِ اَمہِ خٲطرٕ گژھان۔